رات تہ یہ کت کران آز تہ سون یہ ون کہ نریندر مودین یم مسلم کش فساداتن ہند نارک سریعام آغاز سنہ 2010 مز کرے آو سہ نار ون ژوپر بھارتس اندر پھلیامت یو پی ٲسِن یا راجستان مدھیہ پردیش ٲسِن یا گجرات بہار جھارکھنڈ ٲسِن یا منی پور کیو مہاراشٹر ون پرٛٮ۪تھ دۄہ کُنہِ نتہٕ کُنہِ جایہِ اقلیت قتل یا نار بج سپدان اوے چھ ماننہٕ کہ نریندر مودین RSS چہ نازی جرمن سند نسل کش ایجنڈا برہ پکناؤن باپت بجرنگ دل وشو ہندو پریشد تو ہندو سینا جتھن مسلمان ہز نسل کشی تو قتل غارت گری ہز لاکم یلہ ترمز پتمہ دہ بہار کس آریا ضلع مز علی حسین ناو کس مسلمانس گاڑی پار کرنے کس معمولی تنازس پہ سار قلم کرنا عین شاہدن ہند ون کہ روی چوہان ناوک ملزم رود امس مسلمان سند پتہ ویڈیو تہ بناوان تاکہ مسلمان سپدن خوف زدہ انسانی حقوق کن مبصرن ہند مانن کہ یہ نریندر مودی سند موجود بھارت یہ گاندھی سندین اہنسیت بے بندت تو برابری ہندین اصولن از جناز آمت کڑنے آز یہ ماننے کہ مسلمان خلاف نفرت تو حملن ہندین واقعاتن مز 97% ہرر سپدن لازم تکیاز ات انسانیت سوز منصوبس پت کن نریندر مودی سند مسلم دشمن پرشاسن پرت طرف ڈاک کران انداز گھ سپدن کہ یت ملکس اندر اکس عادی مجرم تو خنزیر وزیر اعلیٰ یوگی سند طرف مسلمان نسل کشی ہز سر عام دھمکی دن تو گاو رکشا دلن ہند اتھو محمد اخلاق پہلو خان شاکر اکبر خان ہاشم جنید ناصر تو تبریز ہین ہت بدین مسلمان ہند سر عام قتل یا تم ناربج سپدان تو پتہ ات پہ کھانا پرسگار نہ سپدِ کنس مجرم سند گر بلڈوز مسلمان کات دباوس مز آسن امیک ہیکہ بخوبی انداز سپدت یہ تمن 30 کروڑ مسلمان ہند حال یم رات تام قشس عوامس یہ باشن دیوان کہ تہ پز نہ بھارتی غذبیتس چیلنج کرن تکیاز بھارت اخ سیکولر دیش یت اقلیتن ہند مال و جان کہ تحفظ ضمانت دن آمت اس لیے بھارتی اقلیت تو خاص طور مسلمان دہنے شی منی پور والن تو قشرن ہند پہ ات نتیجس پہ واتن کہ نسل پرستی ہندس ات برہمن واد نظامس خلاف پان مذہبت کرتے ہیکن تم پن بچاؤ کرت اوے پرانیو ونمت کہ یہ پن اتھ دن تہ دی نہ بیٚیہِ کانٛہہ